Hemos van ben hemiz kardan hiç kardan hemiz aşas var ya var ya seri de var ne var seri de Assalamu alaikum wa rahmatullah dosto sar nish pata el rat zal zal go halaki dosto pur kashmir go tem satan haran pur kashmir go tem satan pareshan magar dosto zal zal satan gain look pareshan ki dosto haran go pur kashmir tem satan it poidan anatnag hospital as munz os operation chala ekis patientas dosto tu sunchu pane kuta zal zal os ds chala em bawujud tron doctor operation karan patient ندس کی تمو بچو تم سات پنن پان کی دوستو تمو بچو پیشنٹ سن پان کی ویڈیو کلپ چو گروٹ کو نیوا گڈشتی ویڈیو کلپ ایم پت ونو پتہ ایم پت گئی بیاکھ ویڈیو وائرل سوشل میڈیا پر سرکلیٹ حالانکہ دوستو تم ساتن گئی لو خوف زدا ایم ساتن سوشل میڈیا پر ویڈیو گو وائرل دوبو کپورس من ہسا گئی ترنا پر ڈیت حالانکہ دوستو کیم سیدن بلنی سیدن دوستو اتمس گچا سچائی چ تیونو پتہ ویڈیوس لاسٹس گڈشتی ویڈیو آرام سان کی ویڈیو کلپ چ وائرل گسا سوشل میڈیا پر ایم پت کرو مزید کا دوستو وچھتا ایموشنل ویڈیو کلپ سانہِ کشمیرٕچ بٕڑ موج ٲس بسترس منٛز آرام کران حالانکہ دوستو تٔمِس لٔج نہٕ پیی کیٚنٛہہ مےٚ پیٚیا بستر منٛز تھوٚد وۄتھُن دوستو أتھۍ ونان اللہ تعالیٰ سُنٛد قہر حالانکہ دوستو ونان ٲسۍ بِنیُلی بِنیُلی مگر دوستو یہِ چھُ سورُے اللہ تعالیٰ ہس تانۍ آسان ییٚلہِ دوستو اللہ تعالیٰ ناراض چھُ گژھان کشمیٖر کٮ۪ن لُکن پٮ۪ٹھ کشمیٖر کٮ۪ن انسانن پٮ۪ٹھ یا دوستو دُنیا کٮ۪ن انسانن پٮ۪ٹھ سُہ چھُ اکھ خوف زدہ نظر ترٛاوان زٔمیٖنس کُن دوستو زل زل چھُ یِوان کشمیٖرٕچ کہاوت ونو ساینس دان ہُہ ونان چھُ کہِ پلیٹ زٕ ہسا چھِ رلان کہِ بِنیُل چھُ یِوان مگر دوستو سُہ چھُ بتول یہِ دوستو اللہ تعالیٰ زن سُہ زانہِ نہٕ کٕہٕنۍ حالانکہِ دوستو امہِ پتہٕ گوٚو آفت وایرل کشمیٖرس منٛز پیٚیہِ کینٛہہ مکان ؤسۍ دوستو سُہ اوس بتول حالانکہِ دوستو تمے ساتن کوٚر ڈی سی کپوارن ٹویٹ دوٚپُن یُس سا کپوٲرِس منٛز ویٖڈیو گوٚو وایرل یا دوستو پوسٹ گوٚو وایرل ترٛٮ۪ن نفرن ہٕنٛز ڈیتھ گٔے دوستو سُہ اوس سورُے بتول اسی لیے دوستو غلط نِوٕز ٲسۍ نہٕ زٕہٕنۍ تہِ بوزان اسی لیے ٲسۍ دوستو اصل پٲٹھۍ نِوٕز بوزان کہِ سچٲیی کیاہ چھِ پریشٲنی ہٕنٛز ضوٚرتھ چھنہٕ کٕہٕنۍ تہِ ہیٚنۍ دوستو یہِ ویٖڈیو کرُن ییٚتی ہینٛڈ ویٖڈیو کٔرزیو زیادٕ کھۄتہٕ زیادٕ شیر چنل پٮ۪ٹھ ضروٗر جِٹ چنل کٔرزیو ضروٗر سبسکرایب دِیو اسہِ اِجازت نیکسٹ ویٖڈیوس تانۍ نیکسٹ اپڈیٹس تانۍ کشمیٖر الٲٹ اپڈیٹس یتھ چنل پٮ۪ٹھ جموں کشمیٖر حقیقت ہٕنٛز اپڈیٹ چھِ یِوان دِیو اِجازت تھٲیِو پنٕنٮ۪ن دۄن منٛز یاد اللہ حافظ